زندگی منٛز اکھ أکِس سۭتۍ راوراوُن چھُے فضوٗل، بے مروت مغروٗرس حال باوُن چھُے فضوٗل۔ زندگی منٛز اکھ أکِس سۭتۍ راوراوُن چھُے فضوٗل، بے مروت مغروٗرس حال باوُن چھُے فضوٗل۔ دِل تہٕ شِل کردار آسی زیرِ دیٖدن آشکار، پانہٕ اوصاف لاگہِ باوُن، پردٕ تھاوُن چھُے فضوٗل۔ دِل تہٕ شِل کردار آسی زیرِ دیٖدن آشکار، پانہٕ اوصاف لاگہِ باوٕنۍ، پردٕ تھاوُن چھُے فضوٗل۔ سرنہٕ روٚس علما پرُن گوٚو بے اثر، بے اعتبار، بے عمل وعظ و نصیحت بوزناوُن چھُے فضوٗل۔ سرنہٕ روٚس علما پرُن گوٚو بے اثر، بے اعتبار، بے عمل وعظ و نصیحت بوزناوُن چھُے فضوٗل۔ غمزدن تہٕ دٲلۍ لدن سۭتۍ تھاوُن چھُے اشتیاق، آہ و زٲری چھِ کران کانٛہہ، داوٕ لاگُن چھُے فضوٗل۔ غمزدن تہٕ دٲدۍ لدنٕے سۭتۍ تھاوُن اشتیاق، آہ و زٲری چھے کرٕنۍ کانٛہہ، داوٕ لاگُن چھُے فضوٗل۔ کیٛاہ ہژر تتھ آسنس یُس نہٕ کٲنٛسے یی بکار، زٲلۍ ہارے بٔلۍ گژھان پتھ کُن ترٛاوُن چھُے فضوٗل۔ کیٛاہ ہژر تتھ آسنس یُس نہٕ کٲنٛسے یی بکار، زٲلۍ ہارے بٔلۍ گژھان پتھ کُن ترٛاوُن چھُے فضوٗل۔ اتھ حرامس اتھ مودار راوراوان چھُکھ بیکار، مستحق کھیاوٕنۍ تہٕ چاوٕنۍ پلہِ تھاوُن چھُے فضوٗل۔ اتھ حرامس اتھ مودار راوراوان چھُکھ بیکار، مستحق کھیاوُن تہٕ چاوٕنۍ پلہِ تھاوُن چھُے فضوٗل۔ یس أکِس نے آسہِ اورزوٗ، مال و زر تس کتھ بکار، گیلہِ یُس تس میلہِ پانس، دِل دُکھاوُن چھُے فضوٗل۔ یس أکِس نے آسہِ اورزوٗ، مال و زر تس کتھ بکار، گیلہِ یُس تس میلہِ پانس، دِل دُکھاوُن چھُے فضوٗل۔ یُس اکھا بے یار و یاور، بے نوا تہٕ بے سہار، مظلوم کانٛہہ نادارا کھوژناوُن چھُے فضوٗل۔ یُس اکھاہ بے یار و یاور، بے نوا تہٕ بے سہار، مظلوم کانٛہہ نادارا کھوژناوُن چھُے فضوٗل۔ جذبہٕ تہٕ اِنسٲنیت چھے پوشوُن اکھ یادگار۔ خاکسارو ہوش کر کانٛہہ روشناوُن چھُے فضوٗل۔ جذبہٕ تہٕ اِنسٲنیت چھے پوشوٕنۍ اکھ یادگار۔ خاکسارو ہوش کر کانٛہہ روشناوُن چھُے فضوٗل۔ زندگی منٛز اکھ أکِس سۭتۍ راوراوُن چھُے فضوٗل۔ بے مروت مغروٗرس حال باوُن چھُے فضوٗل۔